Bismillahirrahmanirrahim. Subhaneke Allahumma ve bihamdik. La uhsi senaen aleyk. Ente kema esneyte ala nefsik. يا ملك يا متعال يا ذا العظمة والجلال يا واحد يا أحد يا صمد يا من لم يلد ولم يولد وَلَمْ يَكُنْ لَهُ كُفُوًا أَحَدٌ يَا إِلَهَ الْأَوَّلِينَ وَالْآخِرِينَ يَا خَالِقَ الْمَخْلُوقِينَ يَا رَازِقَ الْمَرْزُوقِينَ يَا غِيَاثَ الْمُسْتَغِيثِينَ يا مجيب دعوة المضطرين يا من يحب التوابين والمتطهرين والصلاة والسلام على سيد الأولين والآخرين أبي القاسم محمد بن عبد الله خاتم الأنبياء والمرسلين ورحمة للعالمين وشافع المذنبين وعلى أهل بيت الطيبين الطاهرين المعصومين المظلومين الهداة المهديين وشفاء يوم الدين الذين نزل في شأنهم إنما يريد الله ليذهب عنكم الرجس على البيت ويطهركم تطهيرا rahmatullahi ve maghfiratuhu alel mutemassikin bi velayetihim ve muhibbihim siyaman enel hadirin ve la'natullahi ala adaihim ve munkir fadailihim ve gasib hukukihim minel evvelin vel ahirin ila qiyam yevmiddin. اللهم صل على فاطمة وأبيها وبعلها وبنيها والسر المستودع فيها بعدد ما أحاط به علمك ولعن أعداءهم بعدد ما أحاط به علمك. الحمد لله الذي جعل القرآن هدى للمتقين فقد قال الله تبارك وتعالى في محكم كتابه قرآن مجيد. بسم الله الرحمن الرحيم. مجلسون آغاز تلاوة قرآن مجيد سيدكران یوزن تونتی سیسس مز آمد چھو پندہیم صاف گوڑ کری ترہیم سپار شروع تیم پت سبق لئی سورے نے قرآن کی آغاز پٹ شروع آز چھو تونتی سیسس مز یہ پندہیم صاف اٹھ آئی کرو ان کی نستلاوات ہم زنات صفس مز چونامت پٹ اکھت آکھ سورے بقرہ ایشو دویم سور پر یہ یوزن مدنی سور چھو مدین اسمز نازل صدیمی میں زهد الشيشي تعيش. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كانت لكم الدار الآخرة عند الله خالصة من دون الناس فتمنوا الموت إن كنتم صادقين.
یہود تم تمام بد خصلت و باوجود دعوی کران کہ یمن بغیر گشن کہ جنتس کیاز کی تم چھ پروردگار عالم سند خاص بند پروردگار عالم یہن دعوی کرنش حقیقت عیان کران آ حضور صلی اللہ علیہ وسلم فرمان پرسوک اگر آخرت تو تمیش نعماز چھ تہند خاطر تو تو چھو باقی انسانوں مز پروردگار سند خاص بند کرو تیل مرنک آرزو اگر پوز چھو ونا کیاز کی یم سند خاطر مرن پتہ بہشت تو بہشتش نعماز انتظار اس آسن تمیس کیا چھ مرنس کھوچو وَلَنْ يَتَمَنَّوْا أَبَدًا بِمَا قَدَّمَتْ اَيْدِيهِمْ وَاللّٰهُ عَلِيمٌ بِالظَّالِمِينَ هرگز کرن نه یم مرنک آرزو کیاز کی یمو چھ پنیو اتھو پانس خاطر عذاب تیار کور کری تھومت تا اللہ سبحانہ تعالی چھ ظالمن ہند حالس متعلق سوری کی زان وَلَتَجِدَنَّهُمْ أَحْرَصَ النَّاسِ عَلَى حَيَاةٍ وَمِنَ الَّذِينَ أَشْرَكُوا يَوَدُّ أَحَدُهُمْ لَوْ يُعَمَّرُوا أَلْفَ سَنَةٍ وَمَا هُوَ بِمُزَحْزِحِهِ مِنَ الْعَذَابِ أَنْ يُعَمَّرَ وَاللَّهُ بَصِيرٌ بِمَا يَعْمَلُونَ اے نبی صلی اللہ علیہ وآلہ وسلم یہ یم یہود چھاک تمام لکن حتی مشرکن ہند کھت دنیا سے لہر وچھان یم چھ ساس واد ورین زند روزن یسان یل زن ساس واد وری زند روزن سویت حکن عذاب نش بچت اللہ سبحانہ تعالی چھو سوری زانان کی کیا شکرہ قل من کان عدوا لجبرائیل فإنہو نزلہ علی قلبک بإذن الله مصدقا لما بين يديه وهدى وبشرى للمؤمنين يهودا ایمان نہ انک بیاگ بہان اوس یہ کہ تم حضور صلی اللہ علیہ وسلم ونان کہ اگر حضرت میکائیل علیہ السلام آ حضور اس پٹ وہی ہت یوان آجا تم انہن ایمان مگر چونکہ حضرت جبرائیل امین علیہ السلام چھ وہی ہت یوان سو چھ تہند کول عذابک ملک تو یہودین سے چھس دشمنی اللہ سبحانہ تعالی یہودین ہندس اتھ بہانس جواب دیوان حضور اس فرمان دیوان کی یمن یہودین پٹ کر حجت تمام کی مانو یو سکھا حضرت جبرائیل امین علیہ السلام سن دشمن چھو سو چھ اللہ سبحانہ تعالی سن دشمن کیاز کہ سو چھ اللہ سبحانہ تعالی سن فرمان آ حضور صلی اللہ علیہ وسلم ہندس قلب مبارکس پٹ وحی نازل کران یہ وحی یس امی برون سلسلے وحی الہی یس تصدیق چھ کران تو مؤمن ہدایت کران تو بشارت دیوان مؤمنن ہدایت کران تو بشارت دیوان من کان عدوا للہ و ملائکته و رسوله و جبریل و میکال فإن اللہ عدو للکافرین حضرت جبرائیل امین علیہ السلام تعیید کرنے تو تم سن توسل ہدایت لبن تو بشارت حاصل کرنے بابت لکن تم سن محبت تھاونک حکم دن پت خبردار کران فرماون یس اکھا اللہ سبحانہ تعالیٰ تو تم سندن ملائکن رسولن جبرائیل تو میکائیل ہر اکس سے دشمنی کرے سو چھ کافر اللہ سبحانہ تعالیٰ سن دشمن تو اللہ سبحانہ تعالیٰ چھ کافرن ہن دشمن وَلَقَدْ أَنزَلْنَا إِلَيْكَ آيَاتٍ بَيِّنَاتٍ وَمَا يَكْفُرُ بِهَا إِلَّا الْفَاسِقُونَ عبداللہ بن سوریہ نامی فدکوک روزن والاک یہودین کور اگدو آن حضور صلی اللہ علیہ وسلم پیٹ احتجاج کی قرآنش تیس کہاں آئی چھن یہ مسید آن حضور صلی اللہ علیہ وسلم سن فرمان برداری واجب آشا تم سندس جواب اسمز اللہ سبحانہ تعالیٰ آن حضور صلی اللہ علیہ وسلم خطاب کرد فرماوان اللہ سبحانہ تعالیٰ ہن کر نبی آخر زمان حضرت محمد بن عبداللہ صلی اللہ علیہ وسلم ہنز نبوت رسالت ثابت کرن خاطر قرآن تو تمام معجزات کرن آن حضرتن عطا
یمن ہند انکار فاسقن بغیر ہیکن کا کرت اب کلما عہدو عہدن نبذہ فریق منہم بل اکثرهم لا یؤمنون یہود کیا جو قرآن اس نسبت کفر برتاوان ہر وقت یلی اخ جماعت تہنز عہد کران بیاک جماعت چھ پھٹراوان اگر پنس عہدس وفا کرہن قرآن اس پہ تی انہن ایمان تورات یمک تصدیق چھ کران یلی زن اکثر یہودیو چھن تورات اس پہ ایمان انمت کی اگر تورات اس پہ ایمان آشک انمت قرآن اس پہ تی انہن ایمان ولما جاءهم رسول من عند الله مصدق لما معهم نبذ فريق من الذين اوتوا الكتاب كتاب الله وراء ظهورهم كأنهم لا يعلمون بيهودنز دین فروشی ظاهر کران الله سبحانه وتعالى فرمان ون یلی سو رسول الله صلی الله علیه و سلم آو یمس یهودن نش یس کتاب الله کتاب الله تورات چ تصدیق کران تیمو دبوس کتاب زن تیس کتاب اسین صدق الله العلی العظیم اللهم نور قلوبنا بالقرآن اللهم زين أخلاقنا بزينة القرآن اللهم ألبسنا بخلعة القرآن اللهم ارزقنا شفاعة القرآن اللهم اغفر لنا ذنوبنا بالقرآن اللهم اكرمنا بكرامة القرآن اللهم ارحمنا بالقرآن اللهم اهدنا بهداية القرآن اللهم انصر الإسلام والمسلمين بالقرآن اللهم اخذل الكفار والمنافقين بالقرآن اللهم اشف مرضانا بالقرآن اللهم ارحم موتانا بالقرآن اللهم احفظ وأيد قائدنا الخامنئي بالقرآن اللهم ارزقنا توفيق الطاعة بالقرآن اللهم ارزقنا بعد المعصية بالقرآن اللهم ارزقنا صدق النية بالقرآن اللهم ارزقنا عرفان الحرمة بالقرآن اللهم ارزقنا حج بيتك الحرام بالقرآن اللهم ارزقنا زيارة قبر نبيك بالقرآن اللهم تقبل صلاتنا بالقرآن اللهم تقبل تلاوتنا بالقرآن اللهم عجل لوليك الفرج بالقرآن اللهم اجعلنا من أعوانه وأنصاره بالقرآن اللهم استجب دعانا بالقرآن اللهم اجعلنا من المصلين بالقرآن اللهم اجعلنا من التوابين بالقرآن اللهم اجعلنا من السعداء بالقرآن اللهم اجعلنا من المتقين بالقرآن اللهم آتنا في الدنيا حسنة بالقرآن اللهم آتنا في الآخرة حسنة بالقرآن اللهم قنا عذاب النار بالقرآن اللهم كفر عنا سيئاتنا بالقرآن اللهم توفنا مع الأبرار بالقرآن اللهم احينا حياة محمد وآل محمد بالقرآن اللهم امتنا ممات محمد وآل محمد بالقرآن اللهم انفعنا بالقرآن اللهم ارفعنا بالقرآن اللهم افتح علينا أبواب رحمتك بالقرآن اللهم انشر علينا خزائن علومك بالقرآن اللهم اجعل عواقب أمورنا خيرا بالقرآن صلوات
İnsan için sarı kodu bir saadet şi, yiyem saati azim terin dereceye ko tasavvur kereyiz. Suguyi ki parvardigar alam şemiz tofik divan su sir zeypet annes yüzün aşkıstı maşukız darmiyan raddi badal çoğun. Kuni ziyeri zabri bagır. Parvardigar alamın kur sir pannis habibasit nabi ahura zaman sallallahu aleyhi ve sellem. Sui sir Pemi ziyeri zabrısan hakan ısti bayan kere. Cebrail amin benit hakan insan agar zan kan kınaysın nakıl çıkaran tuşu temiz suyu ehtiram kere. Mehu adına talib elim Abjad Khan bu şus olaman hun lebas legi tuşudan bu şus elim şus ne ki yani kadar şu kadar lebas şu İmzan imzanın verici. Yem saati yuhay Kur'an paran şu aysi imz kutsa yüzden tilavet karan şu imzun fazilet kutsa şu. İmzun derci kutsa şu. İçü su kudai sun kat hakan zeyi birin. İm kut kutsa saadet. Aşı basan saadet gey ki zindegi hund loh lang resmaz aysi asayiş aysi Kudayın iş bozma. Yemisi tevfik fikri tari agar me zindegimiz yutu yut hasil go ki parvardigar alman dutme tevfik bu şu sistemsiz ka thakan ke. Yüzün Kur'an ismaz ambiyan hın zikir şi ambiyan hiden pervanan hın zikir şi ambiyan hiden muhalifan hın zikir şi işe sirip dastan. Agar zan parvardigar alamsun kalam şu ışı imsat ilim fazlasın bird kaçı uçan taşı samani kadani rozan hiç usmani hiç usmani imsat halik kainasun kalam ayş rabbul alemin sun kalam ayş agar zan yuzubu tercem karan şu işus bu vanan mekah tor Kur'an işun Kur'an ki yeme tercem şukur bu işus bu devam mekah tor fikir Yüz fazil alim şu, temiş hem kodu besi kat fikir taran. Yüzün tem kodu, marifet zâl şu tamam temiş tesi kat taran fikir. Her kâhı panne panne darj, sa kat hakan samjet. Vayem saat, Kur'an is paranj, Kur'an şu yi vanan ki agar zan, tu hi vuchu, zâd yem zan, sari kodu, Bahan bazı simozun anbiya rachını rancını etmiş Yahud. Yahud'un en sıfat öz bad intihai bad sıfat timan yuta Khuda suman khır kur tin naz nakhır kirin bardaş tim gay tita aytim vutsun. Or tin vutsunuk anjam şu parvardigar adamın netice ga bu. İşi çayını mıyanı kadar mı sabah? Yem saatte numun kitkan, yem saatte uçan şu, devar şu bana nitken, sa akı kis pat şiir tha o kod devar. Akis patçı bir akı pat ralo, akı duşu taran fikri, patçı har çan, har desil ti karan. El masmaz eli behüç, patçı ralavun hüç, temiz pat bir akı har kanşı ti karan. Bu işin numuna, sen şu kanun tı kaydası. Parvardigar alam şuna yuhay kaydet kanun. Tuy uçu dava karan valin hınzda amli pet at pet khar yani at pet at imtihan asmaz niyaran vayl tuğun netiş kya uz. Agar ispan saam hemu istima kunjay basan ki istişi yuhujan hin sifat tamam. Yuzan es kunjay basharat islaman şi dizmiz agar etsi amal karak çemeli ye anam. Çocuk tatpın mağrur gasan, bu çocuk tatpın mağrur gasan, ama şunun parvay ki. Gubmeti yuhu desen farak ki. Bu çocuk zahiren mu'min musalman. Mager sifat şime yuhu desen. Temiz yüzden but püroz nebisun, tutu çocuk buydu bazen çocuğun vana. Yiçi aşı devan parverdigar almaya vat hava. İtkin sen sure hamd asman şu yüzden Kuda subus binti
ki aşı tərbiyyət qarın vol çüksüy. Rabbul alemin çü parvardigar alem. Dem sad insanın bismillah rahman rahim onun bo ke bu kemsin. Kemsin tərbiyyət astahat çüz bu insan. Pat yo yem sad mi sure hamdasi ma jwana damaz ma hame bat. Bas çani tarafı gasun çum çeyniş bahavu bat. Ehdina sıratal mustaqim. Ehdire sıratal mustaqim vun me meha misud vat. İçme her an zorret şah kal nasıl var nasıl. Kaç ki yozan be amal karan şu meşhu parvardigar alam on mut. Agar zan se namaz purut jan das goksi ta sawab. Se marjli se Hüseyin yasmaz karut se ahyay amr ahli beyt kurut se se kurut jannat gazil. Bas maglum o kya mən kəş mi tələs rəd. Dabançı nə işi təli yelisə agar marq ithalasmız. Agar mar insan ithalasmız yi savab jurmud çun kəz ki parvardigar al jun man ja abil hasana. Yus over yi savab het. Yib savab mə başara çamız din tim gasan tagin raç. Agar bu ahli beytin hindin pəro ki maktabızmız şi garasmız zamud çus میون یوت یوت شی گارس من آسم یوت چھ مانی جنتی سرٹیفکیٹ مگر تیلی بہ شی مارون باس یہود مور مت ماز باس منافق گمت ظاہرن آس بہ دین دری ہن دعوا کران مگر نسبس آس قران اس پٹ ایمان تھوا نسبس آسن تھوا یہ پننی گاو گسم تہ شس مانا ش اسلام یت پٹ چل یم سچن میں اسلام قبول کی yominuna ve bağ ve yekfuruna ve bağ. Yiyiş Yahudi karan. Ki mani panas vayanus tat beriz amal karan. Yemsi çalo siman naz yi çal. Yeli temsiz anjam o cehennem el Abdurrahman sidik arak ne sus dinas per karak amal ne sus travak sidik asak jahmus. یہ چھ سرٹیفکیٹ یہ چھ کنس خاطر رشتہ چھ پروردگار عالم کنس سیت اکو رشتہ چھ سو گو تقوا ان اکرمکم عند اللہ اتقاکم کنس فضیلت کنس حسب نسب علم زہو تقوا سور کی یہ چھ ترک رکھ حسان پت تقوا کس اگر تقوا تقوا کیا گو خدا حاضر حاضر مان اور حاضر نظر تات حالت من زانن دبانجس مے چی چا تھے می اودر دی کور جس مجلس مز بازی کور مثال نشن مثال چھ قران دبوگ نہ سید کین بارن کا تھن درے پھوٹ کہ پروردگار عالم چھ دبان مے چھ تے تھے می تو ہند حرکات سکنات سبت ضبط کرنے قدر سور کیمرہ چھ میں لگی تھے می کمس منو چھال من تو پانے یم ژور کیمرہ کم پروردگار عالم دپان اکھ یوزن اکھ کیمرہ سبت زب کن پروردگار عالم پانے دپان یہ بہ پانے چین ساری حرکات سے نظر تل تھیت سورہ علق آیت 14 الم یعلم بان اللہ یرا تشے نہ پتہ کہ چشی پروردگار عالم وچھن عبدالحسین کانہہ چھ نہ وچھان مگر خدا شی وچھ یہ کیمرہ شی اتھ لگی آز حفاظتک سہل نمونہ یم اکسی جائے بیچ کیمرہ چھ لگی وچھان چھ کتن کس چھ پروردگار عالم تمے ساتھ کہ ہٹ مٹ آو نہ انسانس مز یم خیالات کی کتھ کن ہیکو اس رسد کرت نتیجہ کرت کتن کیا چھ گسا ام ساتھ میں انسانس محدودیت پروردگار عالمن یم نسکو ون مل اکھ چھ دبان میں اسس پان وچھان سب تو زب پان پروردگار عالم کران بے کیا چھ بے چھم ز کیمرا تھمی چھ سیت ینہ کیر تم ان کر یم چھ چھ سیت یمنے چھال ونکت کیا چھال ونات سورہ قاف آیت 14 ما یلفزو من قول الا لدي رقيب عتيد تو یہ تو یہ تکرو تو سورج
زی الهی ملازم سبت زبط کران ایم چلے گی پروردگار عالم پان مگر تم علاوہ تکیز یہ خدای سنز رحمان الرحمن الرحیم تمی شو کین چوری تھون یمن نکیر من کرستی مین اب چانی اب کیز سو چھ رحمان رحیم سو چھن اج چھالا چھ پیاران بسنا کار کری بند غلطی بسنا جان مس یہ اسا پیاران کار کری یہ نیکی تہ بسنا نی جانتس تم سات اگر ایم نکیر من کرن آسی ایم سنس غلطی لیشمس بہ دم نہ تمن وچھنے یہ قدرت سی یہ خدا سی سو قدرت یمن نکیر من کرن تشن کین زن دعائے کو میلس من شس پرا تات کن تکاری شار تریم یوزن ام کیمراش پروردگار عالم تھومت دب سورہ زلزالس من آیت سور یوم ایزن تحدث اخبارها یہ سو دہان زمین کر پن حال احوال بیان زمین ون سوری خبر عبد الحسین کیا اس کران خدا صبح نکیر من کران ونیا چھ سوری کن نہ یہ حس گی صورت حال عبد الحسین کران کیا ہو یہ گو تریم دور میں کمس نش روز بہ چوری کمس چھس بہ یسان دھوکہ دون چوریم سورہ یاسین آیت 65 دپان چھ اگر سے باسان چھ بوڑ مسئلہ ژٕ دپکھ ہو گے زمین یم ٲسِم نہٕ اتھے یوان نکیر من کران چانی انگوست خان اليوم نختم على افواههم وتكلمنا ايديهم وتشهد ارجلهم بما كانوا يكسبون تم دو ات خور دن شهادت کی کیا کیا پورو پروردگار عالم تہ چھو پان نظارت کرت مگر رحمت حاکم تھاون خاطر کہ بہ گوسس ہر بہان گوس میں میلن امس بندس یہ میں بنومت یہ ٹوٹ بند امس ون احسن تقویم امس کر پروردگار عالم تعریف پانس پانس پانے مگر یہ انسان کیا بنو مے ملائکن کھچو شرارت زن برہم انسان سنز تاریخ تمن بروہ کن تم نسا چھن کل خراب یم کران ماردار اقتدار باپت عرض کرو کہ مسا کران خون خرابہ کس جان سے مگر پروردگاران اون امس احسن تقوی ات پہ کور ناز پروردگاران امس انسانس پہ گو یہ پروردگار عالم ام سند یہ میدان فراہم کران کہ یہ گسی یم خاطر ام سند خاطر میں یہ میں پروردگار عالمن یہ پن امر پہ پید کورمت یہ روح چنس دیتمت فنفخت من روحی لذا یت کن پروردگار عالم سند کم محدودیت چھ پروردگار سنس ات امرس نشن محدودیت کین یہ ہمیشہ روزون یہ انسان امس چھ پروردگار عالم تھمز ہمیشہ زندہ روزن خاطر یہ بہان تم زندگی دائمی زندگی خاطر امی باپت یم سات دینی کامین پہ عمل کران اس پز تگن امس خدائس ست پن یہ دوستان لاگ پروردگار عالم ہمیشہ پن دوستی ہند دعوت نامہ سوزان اس قبول کران کھینس ونان استغفر اللہ ربی واتوب الیہ تی کیا گو خدا صاحب گئی غلطی ہم گو سلاچس ست استغفر اللہ ربی واتوب الیہ مانو چی بس میں واپس بہ گئی اس نش دور وہ کر بہ ست صلاح مے کرے چے ست لڑائی مے پھر بت سے بہ کران چھس پروردگار چے ست صلاح مگر یہ بہر تو بس یس پروردگار عالم اس نسبت یوت محبت چھ تھاوان دعائے کمیلس من چھ پران و کل سیئت امرت بہ اثبات ہن کرام الکاتبین الذين وكلتهم بحفظ ما يكون مني وجعلتهم شهودا علي مع جوارحي تبخشتم تم سری گنا بکم بابو سمس کو رجوع کران یم کرام الکاتبین سبت زبت کرنو کو حکم دتوت یم میانن آزاون سیت میانن عملن ہند گواہ مقرر کرد وكنت انت الرقيب علي من ورائهم وشاهد لما خفي عنهم وبرحمتك اخفيت وبفضلك سترت
بیش پان میانن اعمالن پخ نظر تھویت یم تمن ن لبن چھیوان نکیر مون کرس دشن لبن یوان کہیں تے پن رحمت فضل سی تمن نش تمن رودھم ستر کر ایش سون پروردگار امام حسین چھ ام سند عاش اہل بیت چھ ام سند عاش تم چھ ام عشق دعوت اس دیوان امس تھیو سلا یم زن تے یم تھنگ باسان چھو اس ام چھو تھنگ تمن نشو نہ کہیں سجو دوک صلاح کری پروردگار اللہ سمس یزن رسول رحمت صلی اللہ علیہ وآلہ وسلم آو قولو لا الہ الا اللہ تفلحو دعوت دینا تو یہ منو صرف لا الہ الا اللہ تو یہ کچھو رستگار امیس پروردگار عالم سید یم ساتھ صلاح کرو اس توب کرو سانی توب سید تر اس امام حسین علیہ السلام کس وقت چھ اس ہاوان امام حسین علیہ السلام کیازی یوتا عظیم کیازی ہر مناسبت صرف امام حسین ذکر کریں رسول رحمت سن شہادت مصیبت پر امام حسین فاطمہ زہرا سلام سن شہادت مصیبت امام حسین پر امام علی سن شہادت مصیبت امام حسین پر امام حسین مجتبی سن شہادت مصیبت پر امام حسین یا خود امام حسین یا امام زین العابدین الی آخر اسہ چھ ون پوزمہ شہ امس کنس ات کن اس کیا چھ مناوان تہذ شہادت مگر تم چھ شہید گمت کیاز کہ امام حسین علیہ السلام یس سبق اس ہیچنوان سہ سہل اسین میس عبدالحسین سی گناہ گارس ناب گرس یہ فکر تران خدا صوب ست عاشقی کرنس مز محبت کرنس مز کیا ملان یہ اچھ مچراوان کہ جناب زینب سلام علیہ وسلم کیا وچ یل امام حسین علیہ السلام سنس بدن اطہرس ات رٹن تل دعا کر ربنا تقبل منا ذی الخلیل اتن کیا جناب زینب سلام علیہ وسلم کیا ون خدا صب یہ سون معمولی یہ سون معمولی قربانی کا چاہتے میں گا معمولی حسین حسین کرنا سی پانس غرور پہ تو مجھ جنتس ٹھیک کورمت کیاز کہ مجھ خدائی سٹھا لکٹ تصور کورمت اگر میں اللہ اکبر آس فکر تورمت میں تیری فکر جناب زینب سلام اللہ علیہ کت مقابل سے وچان کیاز کہ اور ہن وول پروردگار عالم جناب زینب سلام اللہ علیہ وسلم یم سات یزید بن معاویہ ونان پان صحابی ونن وول تابعین ونن وول جناب زینب سلام اللہ علیہ وسلم ونان دپان چھس تہ وچھو خدائن کت کن کریو ذلیل و رسوا خدائن کریو یزیدن نہ کی یم چھ قرآن کو یہ معنی کران کیاز کہ خیری شری من اللہ تعالی یم سات بنوک فلسفہ یہ چھ کران تہ چھ کران یہ چھ اکھ کتھا یوزن تکوینی تو تشریح اس مز اگر نہ جدا کرو یہ ہوئی مغالط گیس مغالط چھ شیطانی فکر جتک تہ چھ کران سہ کران پروردگار عالم مگر تیل کیاز ونود لقد بعثنا فی کل امت رسولا ان اعبدوا اللہ واجتنبوا الطاغوت انبیاء کیاز سوچ اگر خیری شری من اللہ تعالی یہ چھ کران تہ چھ کران پروردگار انبیاء کیا حوصل کرو قرآن کیا حوصل کرو گو یہ انحراف امہ فکر ہند کہ اس گز دین کس ناوز دینس ہکن ذبح کرت دین کس ناوز دینس ہکن تمیک روح ذبح کرت یم سات یزید بن معاویہ ونان جناب زینب سلام وچ تہد اپس کت کن گو برز مل اگر زن تھی خاصان خدا آسو تھی ما ٹھو ات کن پوز پرین گھت یہ کرو خدا اتن ونان یہ نا ترین یزید سے فکر چشین تم اچھی سہ اون کورمت خدا ہے مار آئی تھو اللہ جمیلہ جناب زینب سلام علیہ قرآن پہ مکمل ایمان تھا انک مظاہر کرا انبیان سیرت جائے جائے ونان ایمان یہود ہیں دپان چھو اگر زن تو ونان چھو نسا اچھی ایمان آنان زن تت نسل تیجو آنزو صلی اللہ علیہ وسلم زمانس مزدے
دوپس تیٚلہِ کیازِ ٲسِو تُہۍ قتل کران انبیاء اگر تُہۍ دیٖندار ٲسِو اگر تۄہہِ قیامتس پٮ۪ٹھ ایمان اوس یتھ دُنیاہس منٛز یہِ زن رسول رحمت آو اسہِ ہدایت کرنہِ کہِ أسۍ گٔژھۍ یہِ بہانہٕ بناوُن یہِ دُنیا ٲخرت آباد کرنہٕ خٲطرٕ مولا امیر المومنین فرماوان الدنیا دار البلا والآخرت دار الجزا و دار البقا فعمل لما یبقا وعدل عما یفنا ولا تنس نصیبك من الدنیا ییٚمِس یہِ دیٖن فِکرِشتُرمُت أمِس نِش چھِ معیار تِم یِم زَن کربلاہَس منٛز بیٚہنہٕ سۭتۍ مرسی بوزنہٕ سۭتۍ مختل پانَس سَنراونہٕ سۭتۍ اِنسانَس تَران فِکرِ مسلہٕ کیٛاہ چھُ یزیٖد سُنٛد تختہٕ حشمت چھا خۄداے سُنٛد پَژُن کِنہٕ امام حُسین علیہ السلام تہٕ تٔمۍ سٕنٛدٮ۪ن یار انصارن اولادن ایربن ایرباگس مولا فرمان ات دنیا دارو بلا دنیا چھِ عمل کٔرِتھ کرٲوِتھ تہٕ مُشکِلاتن ہُنٛد ٹھِکان یہِ چھُ ٹھِکان مُشکِلاتن ہُنٛد دُنیا ول آخرت چھُ دارو الجزا و دارو البقا تہٕ ٲخرت چھُ دُنیاہس منٛز انجام دِژمٕژ عملن ہُنٛد جزا لبنُک تہٕ ہمیشہٕ روزنُک گرٕ فعمل لما یبقا لِذا سوٚمبراو ہمیشہٕ خٲطرٕ آسنہٕ گرٕ خٲطرٕ ییٚتہِ چھِ ہمیشہٕ روزُن ژےٚ بنووُتھ اِمام بارٕ ژےٚ چھی مجلِس باپتھ ییٚتٮ۪ن جمع گژھُن جاے گژھِ ژٔر پہمتھ تہِ زیادٕ لُکھ گٔژھۍ ہٮ۪کٕنۍ جمع گٔژھِتھ زیادٕ ثواب گژھن حٲصِل ژٕ مجلِس دۄن گٲنٛٹن کرکھ ژۄن گٲنٛٹن کرکھ ہفتس منٛز چھےٚ ضوٚرتھ رٮ۪تس منٛز چھےٚ ضوٚرتھ ؤریس منٛز چھےٚ ضوٚرتھ ییٚلہِ ژےٚ ییٚمیُک تدورُک کوٚر ییٚتہِ ژےٚ ہمیشہٕ روزُن تتٮ۪ن کیاہ چھُ گرٕ چھُے ژےٚ روزُن ژٕ چھُکھ تمیُک جار دیوٲری ہُنٛد احتمام کران ژےٚ چھی زندگی پکناوٕنۍ ژٕ چھُکھ تمیُک ییٚتہِ ژےٚ ہمیشہٕ چھُے روزُن ہمیشہٕ چھُے روزُن تمہِ خٲطرٕ کیازِ چھُکھ نہٕ ژٕ کران وعدل اما یفنا تہٕ یہِ کیٚنٛہہ نابوٗد گژھِ تَمہِ نِش کر دوٗری اختیار یہِ کیٚنٛہہ سا نابوٗد گژھِ تَمہِ نِش کر دوٗری اختیار یزیٖدن کٔژن دۄہن کٔر حکوٗمت سُپر پاور اوس عالم اسلامس منٛز اوس نہٕ تٔمِس مُقابلہٕ کٕہٕنۍ مگر امام حُسین علیہ السلام گوٚو پٕژٕ پَرُن تٔمۍ سٕنٛدۍ پٕژٕ پَرنن دیُت سُپر پاورس نابوٗد تھوٚوُن کٔرِتھ گوٚو ییٚمہِ ساتہٕ اَتٮ۪ن چھُ تَران فِکرِ ہمیشہٕ روزوُن کیٛاہ چھُ خۄدٲیی معاملہٕ نابوٗد گژھن وول کیٛاہ چھُ دُنیٲیی یَتھ زَن نہٕ پَتہٕ ضمانت آسہِ ٲخرَتَس خٲطرٕ کینٛہہ مگر اَکھ چیٖز اَتھ کَتھِ منٛز یِتنا بٔڑ کَتھ رایو مولا امیر المومنین ولا تنس نصیبک من الدنیا اَمہِ باوجوٗد یُتھ نہٕ دُنیا نِش فٲیدٕ تُلُن مٔشراوَکھ دُنیا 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 کٔرِو آباد یہِ دُنیا آباد کَرُن چھُ سبَے چھِ ہیر یہِ چھُ زٔمیٖن زِراعت چھُ اَمیُک ییٚمہِ ساتہٕ یی وَوَکھ تہِ یی لونہٕ یہِ چھُ ووبنہٕ خٲطرٕ اس لیے بےٚ قدر ژٕ ترٛاوَکھ دُنیا نہ سا مےٚ گژھِ خۄدا صٲب ٲخرَتٕے یوت نہ رۄبَنا اَتھِ نہ فے دُنیا حسن او فے لاخرت حسن ییٚمہِ ساتہٕ یِہوے وَتھ خۄداے سُنٛد أمۍ چھُ پروردِگار عالمن اِنسانَس خٲطرٕ یہِ سورُے کیٚنٛہہ تھوٚومُت یِہوے اَمہِ شکٕل بِگٲڑ بنی اُمیو قۄرانٕے ٲسۍ پَران مگر قۄرانہٕ منٛز یُس زَن معنے اوس تَمیُک روح کٔرِتھ ٲسۍ پَران تَمیُک زُہ کٔڑِتھ ٲسۍ پَران یُس زَن نبی رحمت عالمیٖن خٲطرٕ پروردِگار عالمن رحمت للعالمیٖن بَنٲیِتھ سوٗز تٔمۍ سٕنٛز سۄ رحمت کٔرٕکھ ختم لِذا یُس زَن اِسلامٕے یوکُن اَسہِ کُن پَکہِ ہا أسۍ کَتٮ۪ن وَنہو کہِ کٔمِس پروردِگار عالمَس سۭتۍ کَرو أسۍ عاشقی تٔمِس کٔمۍ سٕنٛز محبتٕکۍ گِرفتار گژھو یہِ چھُ ییٚمِس یُتھ نبی چھُ سوٗزمُت یُتھ اِسلام چھُ سوٗزمُت یُس زَن یزیٖدَس ہیوٗ نفر حٲکِم چھُ
پٲدٕ کران اور یزید حاکم بننہٕ خٲطرٕ کیازِ کہِ قٲیدٕ چھُ اکوے کہِ خۄداے سٕنٛز چھِ بندگی کرٕنۍ تہٕ یُس زن خۄداے سٕنٛدِ وتہِ وتھ راورایہِ تٔمِس چھُ بُت پھِرُن انہِ عبداللہ وجتنہِ بُت تھاوو پروردِگارِ عالمس یہِ کیٛاہ ضروٗرت کہِ انبیان ہٕنٛدِ ذٔریعہٕ چھِ یہِ اکھ سیٖرت ہاوان اور جناب امام حسین علیہ السلام چھُ سانہِ خٲطرٕ یہِ وتھ صاف کران أسۍ کیٛازِ چھِ أمِس لول بران امام حسین علیہ السلامس پٮ۪ٹھ کیٛازِ چھِ أسۍ وَدان سُہ چھُ سانہِ امہِ نعماتن ہٕنٛز ضمانت یژھان فراہم کرٕنۍ سون یُس زن دٲیمی روزنہٕ خٲطرٕ اوزکہٕ چھُ أسۍ کِتھ کٔنۍ ہٮ۪کو ٲخرت آباد کٔرِتھ أسۍ کِتھ کٔنۍ ہٮ۪کو بہشتٕکۍ وٲرِث بٔنِتھ تمہِ باپتھ چھُ امام حسین علیہ السلام تِم سٲری تیٖرٕ کان پانس پٮ۪ٹھ رٹان کہِ أسۍ گژھو ہُشار اگر أسۍ حُسین حُسین کٔرِتھ تہِ حلال محمد حرام کرو حرام محمد حلال کرو أسۍ چھا یزیٖدی کِنہٕ أسۍ چھِ حُسینی قۄران چھُ وَنان یہوٗدین مُتعلِق تہِ یی اگر یِم زَن وَنان چھِ اَکھ کَتھ کَران چھِ بیٛاکھ کَتھ تِہُنٛد انجام کیٛاہ چھُ سون انجام اَسہِ کیٛاہ چھُ ژھانٛڈُن بیٚیہِ کِہیٖنۍ قۄران چھُ یہِ وَنان یا چھُ قۄران پوٚز نَتہٕ چھِ سٲنۍ پٔزۍ اَسہِ کَرِ شفاعت تَتہِ شفاعت کَریٛاو اَسہِ آسہِ بُتھ پھِرمُت خۄدایَس امام حُسین دَپیو شاباش مرحبا أسۍ نَے یزیٖدَس توٚگ نہٕ بُتھ پھِرُن خۄدایَس ژےٚ توٚگُے میٛٲنِس ناوَس پٮ۪ٹھ خۄدایَس بُتھ پھِرُن مرحبا أسۍ نَے نیر سا ژٕ چھُکھ جنتَس یہِ کُس امام حُسین چھُ یزیٖد چھُنہ قۄرانکُے معنے کَران دَپان چھُ ؤنۍ تو أمِس حُسینَس کیٛاہ اوس گوٚمُت تٔمِس ہے شوٹھَس دیُت یزیٖدَس دیُت خۄدایَن عزت توٚت ییٚلہِ مُلکہٕ منتشا وۄتھ عزُ منتشا وۄتھ ذِلہٕ منتشا پروردِگار عالم وَنان ییٚمِس خۄش کَرِ حکوٗمت دِیَس یزیٖدَس ہے خۄدایَن حکوٗمت دِتھ حُسینَس کیٛازِ آو نہٕ خۄش پانَے پروردِگار عالم دَپان ییٚمِس خۄش کَرٮ۪س عزت دِیَس ییٚمِس کَرِ خۄدایَس کوٚر خۄش بقول یزیٖد خۄدایَس کوٚر خۄش یزیٖدَس دیُتُن عزت خۄدایَس کوٚر خۄش حُسینَس دِژٕن ذِلت یہِ چھا پوٚز گوٚو یہِ ذِلت تہٕ عزت چھُنہٕ یُس زَن یزیٖدی معنی چھِ وَنان ذِلت چھُ سُہ یَتھ منٛز زَن جہنم آسہِ عزت چھُ سُہ یَتھ منٛز زَن جنت آسہِ اگر تَمہِ بغٲر چھِ یہِ چھُو شیطان سٕنٛز کَتھ نٮ۪ماز پَرنہٕ سۭتۍ کیٛاہ گژھِ ژَٹان چھُ اِمام حُسینَس چھُ وَدُن ژھوٚرُے نہ ژھوٚرُے اِمام حُسینَس وَدُن لَگہِ کُنہِ نہ ژھوٚرُے نٮ۪ماز پَرٕنۍ لَگہِ کُنہِ ہر کانٛہہ عمل چھُ یِژٕے تَگہِ تیٖژاہ چھِ کَرٕنۍ سورُے چھُ پَکناوُن أکسٕے پٮ۪ٹھ چھُنہٕ رٲضی گژھُن کِہیٖنۍ نہ چھِ نٮ۪ماز پَرنَس پٮ۪ٹھ خۄش گژھُن نہ روزَن پٮ۪ٹھ نہ خُبزَس پٮ۪ٹھ نہ زکاتَس پٮ۪ٹھ نہ امر بالمعروٗف ہر أکِس دیٖنہٕ کِس اگر زَن کَم تَگہِ عمل کَرٕنۍ تَتھ بخشو پروردِگار خود کل اِنسان ضعیف أسۍ چھِ کمزور ییٚمہِ ساتہٕ أسۍ ناقٲبِل چھِ پروردِگار عالم دَپان ما ژٕ مہ ہےٚ پَرواے کہِ ژٕ چھُکھ ژےٚ گژھنَے آسٕنۍ ہَتھ منٛز ہَتھ نمبر بہٕ کَرَتھ ژٕ بہتریٖن نمبرَن منٛز قبوٗل اَمہِ پَتہٕ کَتہِ چھُ مےٚ چھا توٚتَن اَژُن کِنہٕ نہ مےٚ چھِ پانہٕ پاے کہِ بہٕ چھُس نہٕ قٲبِل کِہیٖنۍ مگر پروردِگار عالم چھُ دَپان نہ ژٕ اَژ ہر کلاسَس منٛز اَژ گوٚو اگر أسۍ امام حُسین علیہ السلام سٕنٛدِس ناوَس پٮ۪ٹھ سۄن معنی سُہ تعبیٖر کَرو یعنی أسۍ چھِ یزیٖد سُنٛدی حُسین سٕنٛدِس ناوَس پٮ۪ٹھ یزیٖد سٕنٛز فلسف تہٕ قۄران سَمجان تہٕ بیان کَران ییٚلہِ زَن امام حُسین علیہ السلام امام زمان اجل اللہ تعالیٰ فرض شریٖف کیٛازِ امام حُسین علیہ السلام سٕنٛدِس مارٕ گژھنَس لقد قتلوا بقتلک الاسلام وَنان امام حُسین علیہ السلام امام زمان وَنان امام حُسین علیہ السلام شہیٖد کَرنہٕ سۭتۍ آو نہٕ امام حُسین شہیٖد کَرنہٕ کِہیٖنۍ یہِ آو اِسلام شہیٖد کَرنہٕ امام حُسین علیہ السلام اور ییٚمہِ ساتہٕ أمسٕے امام حُسین علیہ السلام سٕنٛز أسۍ یاد چھِ زِنٛدٕ تھاوان أسۍ کۭژاہ ذِمہٕ دٲری چھِ بٔڑ ییٚلہِ أسۍ قۄرانٕچ تِلاوَت کَرنہٕ سۭتۍ اَسہِ چھُ جبرائیل سُنٛد درجہٕ میلان تیُتھ مُقام میلان ییٚمہِ ساتہٕ أسۍ عزادٲری کَران اَسہِ چھِنہ جِنابِ زینب سُنٛد درجہٕ میلان جِنابِ زینب بَنہِ نہٕ بیٛاکھ کانٛہہ مگر أسۍ چھِنہ سۄے سیٖرت پَکناوان
اگر سُہ ویٚژھنایہِ ہا نہٕ یہِ کَتھ گژھِ یاد تھاوٕنۍ. أکِس سٲنِس عٲلِم بُزرگوارَس آو سوال کَرنہٕ تُہۍ کیٛازِ چھُو یہِ کرٛیٚکہٕ ناد لَگان اِمام حُسینَس پٮ۪ٹھ ناوَس پٮ۪ٹھ. تٔمسٕے خۄدایَن یُتھ درجہِ دیُت شہیٖد گوٚو. ہر ؤری ہر ؤری آزادٲری بدوٗن جلسہٕ نواخٲنی مرسی خٲنی مجلِس یہِ کیٛاہ چھُو تُہۍ کَران؟ نہ حظ اَسہِ پھِچے غدیٖرُک دۄہ. اگر غدیٖر تہِ آسہِ ہا اَسہِ مَنٲومٕژ عیٖد, اَسہِ آسہِ ہا عیٖدیان بیٖٹھمٕتۍ دِنہِ رَٹنہِ, اَسہِ آسہِ ہا جیٚشن مَنومُت, تَمیُک معنی گژھِ ہا نہٕ بَدلہِ ہا نہٕ کِہیٖنۍ. آزوٗ سوزُن منکھُن تہٕ مولا فاض عالیُن مولا, پَتہٕ آو تَتھ معنی کَرنہٕ مولا گوٚو دوس, تَتھ کیٛاہ چھِ فرق. اگر أسۍ حُسین حُسین کَرو نہٕ, تُہۍ ؤنِو پَگاہ اَتھ شہادَتَس یہِ اوس موت. اِمام حُسینَس کوٚر کوف کیو دعوت, سُہ آو سفر طولٲنی سبقہٕ وَتے رُکے روزِ عاشوٗراہَس دٔہمہِ محرمَس کوٚر تٔمۍ سخت بٮ۪مار گٔے بٮ۪مار اَتہِ گوٚو کوٚر تٔمۍ وفات کربلاہَس منٛز, دَفن چھُ کوفَس منٛز, کربلاہَس منٛز چھُ دَفن. أسۍ کیٛاہ وَنو وٕنۍکٮ۪نَس وٕنۍ تہِ کینٛہہ دعوا کَران کربلا اوسُے نہٕ. گوٚو ییٚمہِ ساتہٕ أسۍ جِنابِ زینب سٕنٛز ذِمہٕ دٲری چھِ اَسہِ وٕنۍ تہِ, تٔمۍ کوٚر ہر جایہِ کہِ کَرنہٕ کیٛاہ آو, لُکَن اوس وَننہٕ, کیٛازِکہِ میٖڈیا چھُ بَڑٕ خطرناک مسلہٕ. مُفتِن چھِ ٲسۍ مٕتۍ حضرت سٕنٛدِس زمانَس منٛز, لَقَد ابْتَغَوُا الْفِتْنَةَ مِن قَبْلُ وَقَلَّبُوا لَكَ الْأُمُورَ. مُفتِن ٲسۍ حضور صلی اللہ علیہ وسلمَس بِہِتھ تٔمِس برونٛہہ کَنۍ سۄ تصویٖر پیش کَران کہِ پَروَردِگار عالم چھُ وَنان دَپان چھُ اگر نہٕ بہٕ حق سوزہے بہے سوزہے ژٕ کَرٕ ہاکھ یِمَن پٮ۪ٹھ بروسہٕ, ژےٚ گژھِ یہِ راے, یِم چھِ پوٚز وَنان. لِزا یہِ چھُ سَمجھُن, سٲنۍ ذِمہٕ دٲری چھِ اَتٮ۪ن ییٖژاہ زیادٕ بَنان کہِ أسۍ گژھو سُہ حقیٖقت کربلاہٕچ بیان کَرٕنۍ. یِتھ کٔنۍ زَن اِمام حُسین علیہ السلامَس أڑۍ بیٚہمونے یہِ اوس شیٖوٕے دعوت کوٚرمُت, شیٖوٕے مور. گوٚو وٕنہِ تہِ چھِ انحراب بَجایہِ. لِذا یوٗتاہ تہِ أسۍ مُمکِن گژھِ اَسہِ پَزِ یہِ آزادٲری ہُنٛد اہتمام کَرُن, یُتھ نہٕ یہِ رِسالت یِیہِ تحریٖف کَرنہٕ, یُتھ نہٕ اَتھ ناو بَدَل گژھِ, یُتھ نہٕ اَتھ عنوان بَدَل گژھِ. تَمہِ ساتہٕ ووٚنُکھ یہِ ہَسا اوس حُسین ناوُک نفرا ییٚمۍ زَن بغاوت کٔر تِہنٛدِس امیر المومنین یزیٖدَس. لُکھ چھِ خوشی کَران. ییٚمہِ ساتہٕ شام ووت یہِ قٲفِلہٕ, اَکھ ریش سفیدا چھُ بَڑٕ خۄش, آز چھُ زیوٗنمُت اِسلامَن, یہِ چھُ دعاے خٲر کَران اِسلامَس زِندہ باد. پَتہٕ کوٚرُن یِمَن أسیٖرَن کُن رُخ, بَدکَلٲمی کٔرٕن. تُہۍ ٲسوا اِسلامَس خلاف جنٛگ کَرنہِ درٛامٕتۍ کٲفرو مُنافقو؟ یہِ تہِ کینٛہہ توٚگُس وَنُن تہِ وونُن. اِمام زین العابدین علیہ السلام دوٚپنَس بُزرگا یہِ چھُ دَپ قۄران پوٚرمُت. یہِ گوٚو أمۍ کوٚر تعجُب, دوٚپنَس ژےٚ تہٕ قۄرانَس کیٛاہ, ژٕ کَتھ چھُ وَنان قۄران, بہٕ چھُس مُسلمان, مےٚ آسہِ نہٕ قۄران پوٚرمُت کُس چھُ, مےٚ ہَسا بہٕ چھُس قۄران پَران, ژےٚ کیٛاہ تَزیٖد, تُہۍ چھُو کٲفِر, تۄہہِ کیٛاہ اِسلامَس سۭتۍ قۄرانَس سۭتۍ؟ دوٚپنَس یہِ چھا قۄرانَس منٛز اِنما یُریٖد اللہ لِیُذْهِبَ عَنکُمُ الرِّجْسَ أَهْلَ الْبَیْتِ وَیُطَهِّرَکُم تَطْهِیرًا. دوٚپنَس آ قۄرانَس منٛزٕے چھُ. دوٚپنَس قسم چھُم پَروَردِگار عالم سُنٛد, روے زٔمیٖنَس پٮ۪ٹھ چھُنہٕ حُسین بِن علی یَس بغٲر بیٚیہِ کانٛہہ وٕنکٮ۪نَس مِصداق اَمہِ آیہِ. دوٚپنَس ہے جِناب کیٛاہ حظ چھُکھ ژٕ وَنان, ژٕ کُس چھُکھ؟ ییٚمہِ ساتہٕ أمِس یہِ وَنان چھِ تٔمی بُزرگَن کوٚر پَتہٕ اَتھ خِلاف قیام, کیٛازِکہِ تِمَن اوس وَننہٕ آمُت کہِ اِسلامَن لٔب پَتہ, تِمَن ٲس پَے یزیٖد چھُ ٹھیٖک. اِمام حُسین علیہ السلام اگر نہٕ پنٛنہِ خوٗنہٕ سۭتۍ اَتھ غسل اِسلامَس دی ہا,
آسہ خبر کس اسلام سو یزید سن اسلام کہ یتن زن حسین سی ون بگی تو یزید بن معاویہ سی ون امیر المومنین یہ کزا بڑ رسالت یم سات امس طور فکر یہ کیا داستان چھ دنس یم کم سار چھ دپان چھس حسین بن علی ہے کیا چھ کنان دنس یہ سار چھ پرزناوان رسول رحمت چھتن وشمن علی اکبر علیہ السلام یعنی یم چھ واقع اگر نہ یہ آزادی قائم روزی یہ ہے کہ کیاز کہ یزیدی چھ عالم اسلام اس پر کما کان تھے کن مسلط اچ سچا مختصر تعداد اہل بیتن ہن پیرو یہ زن یہ اسلام اس مسخ چھن دیوان گسن اور یہ اسلام زندہ تھاون خاطر چھ بنیادی روح امی کی آزادی تمیش امام زمان اجل اللہ تعالی فرج شریف فرمامان کہ وابکین علیک بدل دموع دما مولا حسین چنس مصیبت از مز ودان ودان اگر میں اوش خوش گژ خونی جگر ہار امام زمان چ اس ام سات ازادری کران چنس اس امام زمان اس ونان اوش چنس دو قسمن شریک ات گمس من شریک سانی عمل من سانی ازادری مز گوس خلوص آسن اچ گس سانی آسن اوش گس امام زمان سن آسن اللہ اکبر یم سات روز عاشورا امام حسین علیہ السلام وین خیمن مز ودا خطر جوان چ اچ وشان ہر کن خیمس مز اچ چ اچان امام زین العابدین علیہ السلام سنس خیمس مز امام زین العابدین علیہ السلام چ تھود وتھان امام حسین علیہ السلام عجیب حالت وچھان گرد غبار تیر لگیت زخمی یا ہم اشکنان پف دیت صدا میں بہناوت بگر امام سے نستعیزی مسمانز بات تھوت این پت شو سوال کران امام زین العابدین علیہ السلام یہ کیا حال چھوز بوشان گوڑی نشلہ چھوزن بوشان امو عباس کچھ چھو عزیز عباس علیہ السلام کچھ علی اکبر بوشان علی اش دیوان وین ایم سی چھو بدن کو عالم گسان آزادری چھ برپا گسان امام حسین علیہ السلام تسلی دیوان امام زین العابدین تو بہن چھوز بونے اکی کات وین نشن یہ دی خیمن مز مرد مز چھت حسین است علی ابن الحسین است بگر کن ام پت کران وصیت نصیحت اہل بیتن کہ حسین بن علی چھو ون امام زمان وقت امام چھو ام سز اطاعت چھو تہ پھر وجبی ونو تہ پھر کر جو عمل ام پت اس خدر تھامن دبان چھو اے علی میں نشین تانی واتن زی پیغام دب جو حسین بن علی آو مظلومانو شہید کرن خدا دین اس توفیق تم سے شی بن نک تک پھٹ عمل پر نشی تم سے شی مرنے یہ ہوئی امام حسین علیہ السلام یم ساتھ قتل گاس مز عزین بر زمین پیو اللہ اکبر اللہ امام زمان تتکی مرسی پران ایم جو زیارت دن آئی اسمز فرمان وشمرون جالسون علا صدره یعنی شمر معلوم سینس پر سوار سبود ریش مبارک امام حسین استاف کرن بیعت از قفا امام حسین علیہ السلام سن سر تن نشکرون جدا جناب زینب سلام اللہ علیہ تلے زینب اس پیٹ کھت روز رسول اسکن کنن رخ فریاد چھوٹن السلام علیکہ یا رسول اللہ صلی علیک
ملیک السما اے رسول خدا آسمان ایک ملیک شیسی پر سلام سوزن قتل گو گھال چکو چان آزا حسین کا مرمل بدما ایک اچھی چون حسین یہ مزن خون از من چاہی سران دود مد مقدس اللہ آغا یہ مزن بدن پار پار شامد کرن مسلوب العمامت وردہ یہ مزن سرچون عمام دوشن عباش سجامس تار تار کرن الا لعنة الله Thank you.
پریزنگ